السلام علیکم ورحمۃ اللہ وبرکاتہ۔ موضوع سون چھُ پالیتھیٖن، کلاس 8تھ۔ یہِ چھُ ٲخری سبق، 18ہِم، سبق نمبر 18ہِم چھُ یہِ، T2۔ یہِ چھُ ٲخری سبق، 8تھ سبجکٹ یُس کشمیٖری چھُ، تَمیُک چھُ یہِ ٲخری سبق۔ آز چھُ اَسہِ یِہوٚے پَرُن۔ اشرف المخلوقات، اشرف المخلوقات کٔمِس چھِ وَنان؟ اِنسانَس، یعنی ساروِیو مخلوٗقو منٛز بہتریٖن۔ بہتریٖن یُس چھُ، سُہ چھُ اِنسان۔ اِنسانَس چھُ آمُت وَننہٕ اشرف المخلوقات۔ زکھ، زکھ گوٚو نۄقصان، دَدار واتناوُن۔ یُپ گوٚو سٔہلاب۔ اَپناوُن گوٚو پاناوُن۔ پالیتھیٖن چھُ تۄہہِ پَتہ، پالیتھیٖن گوٚو پالیتھیٖن، یُس أسۍ دۄہ دِش زِندگی منٛز استعمال کران چھِ۔ نِندرِ ہیٚتھ گوٚو نِندرِ ہیٚتھ، یعنی کہِ ییٚمِس نِندٕر آسہِ پیٚمٕژ، یعنی یُس بے خبر آسہِ، وَنوس، یہِ کُنہِ چیٖز نِش زٲنیاب آسہِ نہٕ کینٛہہ، بے خبر آسہِ۔ ماحول گوٚو اِنوارَمٮ۪نٛٹ، یُس اَسہِ أنٛدۍ پٔکۍ ماحول چھُ۔ اللہ تعالیٰ ہَن بنوو اِنسان اشرف المخلوقات، یعنی خۄدایَن چھُ بنوومُت یُس یہِ اِنسان چھُ، ساروِیو مخلوٗقو منٛز چھُ بنوومُت ساروِیو کھۄتہٕ بہتر۔ مخلوٗق چھِ وَنان یُس تخلیٖق کرنہٕ آسہِ آمُت، یعنی آسمان، زٔمیٖن، یعنی یہِ تہِ کینٛژھا آسمان زٔمیٖن منٛز چھُ، تَتھ چھِ وَنان مخلوٗق۔ یعنی یِمو مخلوٗقو منٛز، جاندار چھُ، بے جان چھُ، یِمو مخلوٗقو منٛز ساروِیو کھۄتہٕ مخلوٗق یُس اشرف مخلوٗق یُس بہتریٖن چھُ، سُہ چھُ اِنسان۔ یہِ زٔمیٖن، آب، ہوا، جانوَر، جنٛگل، سورُے کینٛہہ یِہِنٛدی فٲیدٕ تہٕ آرام باپتھ۔ یعنی کہِ یہِ کینٛژھا تہِ وٕچھان چھُو تُہۍ کہِ سٲنِس أنٛدۍ پٔکِس منٛز، چاہے آب، چاہے ہوا چھُ، چاہے زٔمیٖن، چاہے کُلۍ کٔٹۍ چھِ، چاہے جانوَر چھُ، چاہے آفتاب چھُ، چاہے آسمان چھُ، یہِ کینٛژھا تہِ چھُ تھوٚومُت خۄدایَن کَمہِ خٲطرٕ؟ اِنسان سٕنٛدِ آرام تہٕ آسٲیِش خٲطرٕ۔ اِنسانَس دیُتُن سونٛچنُک تہٕ سَمجھنُک طاقت۔ یعنی اِنسانَس ساروِیو کھۄتہٕ بہتریٖن کیٛاہ چھُ أمِس وَننہٕ آمُت؟ اِنسانَس چھُن دیُتمُت اَکھ بہتریٖن ڈھانچَس منٛز تیار کوٚرمُت۔ بیٚیہِ چھُنَس کیٛاہ دیُتمُت؟ سونٛچُن تہٕ سَمجھنُک چھُن دیُتمُت طاقت، دٮ۪ماغ چھُنَس دیُتمُت۔ یہِ زٔمیٖن دِژنَس یُتھ سُہ لَسہِ بَسہِ، یعنی زٔمیٖنَس پٮ۪ٹھ کیٛاہ چھُ اِنسان لَسان بَسان، یعنی کہِ روزان، پَنُن کیٛاہ بَناوان، پَنُن مکان بَناوان، پَنُن زِراعت وۄپداوان، یہِ تہِ کینٛژھا چھُ۔ بیٚیہِ وۄپداوِ مُختٔلِف فصل، پھل، فصل تہٕ سبزی، یہِ اَتھ پٮ۪ٹھ تہٕ یِمَن سارنٕے نعمژَن ہُنٛد تُلہِ فٲیدٕ تہٕ بَنہِ روے رۄبہٕ سُنٛد شُکُر گُزار۔ یعنی اللہ تعالیٰ ہَن چھُ سورُے کینٛہہ اِنسانَس دیُتمُت، زٔمیٖن دیُتنَس فصل وۄپداونہٕ خٲطرٕ، پھل وۄپداونہٕ خٲطرٕ، سبزی بیتر وۄپداونہٕ خٲطرٕ، تاکہِ یِم نعمژٕ کھیٚیہِ یہِ تہٕ پَتہٕ روزِ خۄداے سُنٛد کیٛاہ روزِ؟ شُکُر گُزار روزِ۔ بے شک کوٚر أمۍ اِنسانَن قُدرت کٮ۪ن شاہکارَن ہُنٛد پردٕ فاش۔ یعنی قُدرتٕکۍ یِم شاہکار ٲسۍ، قُدرتٕکۍ یِم نموٗنہٕ ٲسۍ، تِمو کوٚر تِم کیٛاہ؟ پردٕ فاش۔ یعنی کہِ سُہ ووت زوٗنہِ پٮ۪ٹھ ووت، آز مارسَس پٮ۪ٹھ، یعنی کہِ باقیَن باقیَن زٔمیٖن کِس تہس تَل ووت، باقیَن باقیَن نِش ووت، زوٗنہِ تہٕ تارکَن پٮ۪ٹھ تہٕ کھوٚت، نٔوۍ نٔوۍ چیٖز کٔرِنۍ ایٖجاد۔ مہلک بٮ۪مارٮ۪ن کوٚڑ علاج تہٕ ہتھیار تہٕ بنٲوِن، ییٚمہِ سۭتۍ سورُے دُنیا کیٛاہ بلکہِ زوٗن تہٕ آفتاب تمام ہیٚکِن نیست نابوٗد سپدِتھ تہٕ یِمے ظٲلِم اَتھٕ چھِ پَنُن ماحول تہٕ یہِ زٔمیٖن آلوٗد کرنَس پرٛٮ۪تھ ساتہٕ تیار آسان۔ یعنی کہِ اگرچہِ کہِ اِنسانَن واریاہ ترقی کٔر، مگر ترقی کرنَس سۭتۍ سۭتۍ کیٛاہ کوٚر اِنسانَن؟ تِم چیٖز بنٲیِن، پنٛنیو اَتھو کٔرِن تِم چیٖز پٲدٕ، یِمو سۭتۍ کیٛاہ بَنیو؟ آلوٗد کرنَس باپتھ پرٛٮ۪تھ ساتہٕ تیار چھِ آسان۔ یعنی کہِ یِم ہسا سٲنِس یَتھ ماحولَس کیٛاہ پرٛٮ۪تھ ساتہٕ خراب کرنہٕ خٲطرٕ، آلوٗد کرنہٕ خٲطرٕ، یہِ پُلوٗشَن پھٔہلاونہٕ خٲطرٕ کیٛاہ چھِ تیار آسان۔ تہِ زَن گوٚو سون آب، یُس بٮ۪مارٮ۪ن ٹھیٖک تہٕ نِندرِ ہتٮ۪ن وُزناوان اوس، یعنی کہِ یُس بٮ۪مارٮ۪ن ٹھیٖک اوس کران، یُس نِندرِ ہتٮ۪ن وُزناوان اوس، چھُ وۄنۍ تیوٗت آلوٗد گوٚمُت زِ یہِ چھُ اَرٮ۪ن دَرٮ۪ن بٮ۪مار کران۔ یعنی کہِ تُہۍ وٕچھِو آز کہِ پنٛنِس أنٛدۍ پٔکِس وٕچھِو کہِ أسۍ چھِ ژھۄٹھ ژھٮ۪ٹھ، گنٛدگی، غلاظت کِمو منٛز دِوان؟ دٔریاوو منٛز، کۄلَن منٛز، نالَن منٛز، ناگَن منٛز۔ تہٕ ییٚمہِ سۭتۍ کیٛاہ چھُنہٕ روٗدمُت؟ یُس یہِ آب اوس، نہ چھُ یہِ چٮ۪نَس لایق روٗدمُت، نہ چھُ یہِ چھَلنَس چھۄکنَس لایق روٗدمُت، تہٕ نہ چھُ یہِ کُنہِ کامہِ کارَس لایق۔ تہٕ یا یِم ٲبی جانوَر یِم اَتھ منٛز چھِ، تِم تہِ چھِ کیٛاہ چھِ گٔمٕتۍ؟ تِم تہِ چھِ گٔمٕتۍ نایاب، ختم چھِ لٔگمٕتۍ تِم تہِ گژھنہِ۔ تِکیٛازِ اَسہِ ییٚتہِ کُنہِ کانٛہہ گنٛدگی، مۄکریر یا بدرو یا پالیٖتھیٖن اَتھِ چھِ یِوان، أسۍ چھِ أتھۍ آبَس منٛز دٔرِتھ دِوان تہٕ سورُے آب تیوٗت آلوٗد بَناوان زِ اَمہِ سۭتۍ چھِ سٲنِس ماحولَس تہٕ صحتَس سَخ زَکھ واتان، یعنی نۄقصان چھِ واتان۔ یعنی یہِ کینٛژھا تہِ تُہۍ ترٛٲیِو پنٛنِس أنٛدۍ پٔکِس نظر، یہِ کینٛژھا تہِ اَسہِ گنٛدگی چھِ، ژھۄٹھ چھِ، غلاظت چھِ، یہِ کینٛژھا تہِ اَسہِ چھِ آسان، أسۍ چھِ یِمنٕے نالَن منٛز، یِمنٕے کۄلَن منٛز دِوان دٔرِتھ، ییٚمہِ سۭتۍ یہِ آب کیٛاہ بَنیو؟ آلوٗد بَنیو۔ ییٚمہِ سۭتۍ یہِ چٮ۪نَس لایق روٗد نہٕ کِہیٖنۍ، یہِ اِستعمالَس لایق روٗد نہٕ کِہیٖنۍ۔ اَمہِ سۭتۍ کیٛاہ ووت؟ نۄقصان ووت اِنسان سٕنٛدِس صحتَس۔ ووت سخ نۄقصان، دَدَر ووت۔ یِتھَے کٔنۍ کوٚر اَسہِ پنٛنیو اَتھو پَنُن ہوا تہٕ تیوٗت آلوٗدٕ زِ شاہ کھالُن بَنیو مُشکِل۔ تہٕ اگر یِتھَے کٔنۍ آلوٗدگی ہٕنٛدۍ سامان ہُران روٗدۍ، سُہ وق چھُنہٕ تیٚلہِ دوٗر، ییٚلہِ اللہ تعالیٰ سٕنٛز اَتھ زٔمیٖن پٮ۪ٹھ زِنٛدٕ روزُن تہٕ نہ صرف مُشکِل گژھِ، بلکہِ نامُمکِن تہِ بَنہِ۔ تہٕ تَوَے چھُ عبدالحداد وَنان، دَپان اِنسانَن ہسا کوٚر تیوٗت ژھۄٹھ، گنٛدگی، غلاظت، ہوا کوٚرُن آلوٗد، گاڑٮ۪ن ہُنٛد شور، فیکٹرٛیَن منٛز دَزَن وول تیوٗت، گاڑٮ۪ن منٛز، گَرَن منٛز استعمال کَرَن وول، جنٛگل زالان، پرٛٮ۪تھ کُنہِ طرفہٕ کوٚر اِنسان تیوٗت ماحول کہِ اِنسان سُنٛد شاہ کھالُن تہِ چھُ مُشکِل گوٚمُت۔ تہٕ دَپان اگر ہسا یِتھَے پٲٹھۍ روٗز یہِ گژھان، یِتھَے پٲٹھۍ روٗد یہِ آلوٗدگی ہُران، تہٕ اَمہِ سۭتۍ کیٛاہ گژھِ کہِ سُہ وقت چھُنہٕ دوٗر کِہیٖنۍ، ییٚلہِ یہِ کاینات کیٛاہ گژھِ ختم، ییٚتہِ روزِ زِنٛدٕ روزُن گژھِ یَتھ پٮ۪ٹھ مُشکِل۔ تُہۍ چھِو وٕچھان آز کہِ گلوبل وارمِنٛگ، گلوبل وارمِنٛگ ہُنٛد وجہ چھُ یِہوٚے کہِ یُس پوٚلوٗشَن چھُ، یُس یہِ کاربن ڈاے آکسایڈ مقدار زیادٕ چھِ گژھان ہواہَس منٛز، اوزوٗن لیَر تہِ گژھِ ختم، اوزوٗن لیَر تہِ ہیٚچھِ زیادٕ گژھٕنۍ، تہٕ الٹرا وایلیٹ ریز یِم زٔمیٖنَس پٮ۪ٹھ یِم اوزوٗن لیَر رُکاوان اوس، تِم کوٚڑ وۄنۍ چھٔنِتھ، تِم وۄنۍ زٔمیٖنَس پٮ۪ٹھ۔ زٔمیٖنَس پٮ۪ٹھ کیٛاہ گوٚو تِمَن ہُنٛد؟ جانوَر چھِ، زُو زاتھ چھِ، تِمَن کیٛاہ گژھِ؟ تِمَن گژھِ سِکِن کینسَر۔ تہٕ پرٛٮ۪تھ کُنہِ گلیشٲرسَن یِم پِگلَن، ییٚلہِ گلوبل وارمِنٛگ گٔژھ، گلیشٲرٕس لٔگۍ پِگلٕنۍ۔ یعنی پرٛٮ۪تھ ؤری چھُ کیٛاہ، زٔمیٖنُک یُس درجہ حرارت چھُ، زٔمیٖنُک یُس ٹیمپریچر چھُ، یہِ چھُ ہُران، یہِ چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ تۄہہِ چھُو وٕچھان تُہۍ کہِ روٗد چھُ کَم پٮ۪وان، شیٖن چھُ کَم پٮ۪وان۔ برٛونٛہہ کالہِ چھُ اوسمُت بوزان أسۍ کہِ برٛونٛہہ کالہِ چھُ اوسمُت واریاہ شیٖن، روٗد وغیرہ پٮ۪وان۔ تہٕ واریاہَن یِمَن اوس آسان پہاڑَن پٮ۪ٹھ، تِمَن پہاڑَن پٮ۪ٹھ اوس آسان شیٖن، یِمَن پٮ۪ٹھ آز نہٕ شیٖن چھُ کِہیٖنۍ۔ گلیشٲرٕس لٔگۍ پِلنہِ کہِ نتیٖجہٕ چھُ یِہوٚے درٛامُت کہِ زٔمیٖن درجہ حرارت ییٚلہِ آلوٗدگی زیادٕ گٔے، زٔمیٖن درجہ حرارت تہِ بَڑیو۔ تَوَے چھُ عبدالحد آزَن پوٚرمُت، یُس یِتھ پٲٹھۍ نِشان چھُ یہِ ترٛٲومٕتۍ، یہِ چھِ کَران کٲم، یِتھ پٲٹھۍ أسۍ شعر کانٛہہ لیکھون آسہِ، یہِ چھُ شعرٕچ علامت، پَتہٕ چھِ اَمہِ بۄنہٕ کَنہِ ہٮ۪کان أسۍ شعر لیکھِتھ، یہِ کہِ چھِ علامت۔ ژٕ اوسُکھ گاٹہٕ جارُک نوٗر، ژےٚ لوگُتھ نار اِنسانو، کٔرٕتھ اِنسٲنیت بدنام، ہتو بے عار اِنسانو۔ محبت بٲگرٲوِتھ کیُتھ کَرے نہٕ ژٕ خۄدایَن پوٚز، ژےٚ لوگُتھ دیٖنِ ایٖمانَس کَرُن بَبار اِنسانو۔ چوٗنٛکہِ یہِ چھِ واریاہ بٔڑ نظم، یعنی ژٕ اوسُکھ گاٹہٕ جارُک نوٗر، ژٕ اوسُکھ خۄدایَن کوٚرمُت تیُتھ گاٹہٕ جار، تیُتھ عقل فہم اوس نہٕ ژےٚ خۄدایَن کوٚرمُت عطا۔ گاٹہٕ جار گوٚو چالاک، گاٹُل چھِ وَنان چالاکَس۔ مگر ژےٚ کیٛاہ لوگُتھ؟ ژےٚ لوگُتھ سٲرسٕے نار، ژےٚ کٔرٕتھ اِنسٲنیت بِلکُل کیٛاہ کٔرٕتھ ژےٚ؟ بدنام، بے عار بَنیٛاوُکھ ژٕ۔ کُلٮ۪ن، کُجَن، آبَس، ٲبَس منٛز روزَن وٲلۍ، ہوا، پَنُن ماحول کیٛاہ کوٚرُتھ ژےٚ؟ خراب کوٚرُتھ ژےٚ۔ ژےٚ لوگُتھ کیٛاہ؟ پنٛنِسٕے پٔترَن سَگ تہٕ موٗلَن درٛوت لوگُتھ ژےٚ۔ تہٕ اِنشاء اللہ یَتھ خٲطرٕ بَناوو أسۍ بیٛاکھ ویٖڈیو، یُس ییٚمہِ برٛونٛہہ کُن پَرو أسۍ۔